لا يزال الخير حيا لا يزال إن في الدنيا سلام وإنزال أخبر الأيام جانور چھا حیوان چھا کیا چھا یہ چھ بڑ بار اکس اکس نعمت پہ ہیکو اس واریاہس ٹائمس کت کرت واریاہ شکر کرت لیکن تو تک نہ خدا سے شکر ادا کر سکتی ہیں اگر اس اچھی پہ خالی نظر تراو کہ خدا سے نعمت چھ اللہ تعالی سن اچ اللہ تعالی ان جسم کہ اچ یم سچ انسان وچھا کہ امس پت باسان کیا چھ لیکن ات وچ مان تو اللہ تبارک و تعالی کیا چیز کہ کم چیز کہ امو اچھو سوچ انسان نظر تراوہ امی چھ سوری کی اہم اما مگر امنے اچھو سوچ چھ گناہ تکارا اموے اچھو سوچ چھ قرآن پاک اچھا ثواب تکارا لیکن یم اچھ اللہ تعالیٰ سن نعمت اللہ تعالیٰ انسان سے عطا کر یم اچھن یہ اس نظر چھ تراوان یم سوچان چھ اچھن پر کہ کم نعمت چھ اللہ تعالیٰ یہ اچھ تش بڑ بار نعمت یہ بڑ بار نعمت کہ ات اچھ اللہ تبارک و تعالیٰ اچھر وال تھو کہ یہ انسانس غرض آس چیز ویس اچھ من گسن ون آس سوچ تہ نیت اچھ پانے بند گا سوچنا ٹائم کہ اچھ ست بند گا تاکہ سہ چیز گھس اچھ من گھن کہین اللہ تبارک و تعالیٰ امس بم تھائنس پت پہ سجت کیاز کہ ہیر ما پی کھانا چیز تاکہ تم تہ بچاون اچھن مز گھن نش کیاز کہ اچھ واریاہ کم اور پتہ تھو اللہ تبارک و تعالیٰ ات اچھ اگر اس وچو ات سی نظر دمو پیٹن اس بڑی چیز واریاہ مضبوط اس پہ اور بنیم اس اڑی چیز واریاہ مضبوط ہیرم اڑی تو بنیم اڑی تھو اللہ تعالیٰ دنوے اڑ چیز مضبوط کیاز کہ انسان سن لگ برہ کن پھر امس یوتھی لگ برہ تو پتہ تھون یہ اچھ تھوڑا اندر کن یہ تھو نبر کن کہین یل امس برہ لگ یا کھانا چیز پی یہ پی سیدھے امس اچھ پہ کھین امس پھٹ امس پھٹ اچھی امس وات نقصان ہیرم اڑی تھونس مضبوط بنم اڑی تو تھونس مضبوط تاکہ اگر برہ لگ امس گڈ ہیرم اڑی لگان تو بم پھٹ مگر اچھ بجے بس یہ مضبوط اگر یہ ات پہ آس کھانا چیز پی بڑ سیر پیس کھانا چیز پیس وست اگر ات پہ پی یہ ہیرم اڑج پہ بن پہ دپا انسان مسلمان مسا مسا بچائس مسا مسا بچائس اچھ اللہ تعالیٰ اندر تھومت یہ ہیرم پہ اڑج پی بن پہ تاکہ اچھ اندر کن یہ بچا اللہ تعالیٰ یہ چیز تہ نظام تھومت بچانس خطر یہ چیز ات اگر تھوڑا تہ زیر لگ امی نقصان ات گسان ام نش بہرحال یہ بڑ بار نعمت اللہ تبارک و تعالیٰ سن اس موضوع چلان اس سیرت النبی صلی اللہ علیہ وسلم سن زندگی نبی صاحب زندگی ژتجی وری واتان ژتجی وری پتہ نبی صاحب اللہ تعالیٰ نبوت عطا کران